اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم پیارے بچو۔ پیارے بچو، یہِ چھِ سٲنۍ فٔسٹ کلاسُک اِنٛگلِش۔ آز چھِ اَسہِ پَرُن ساوُنٛڈٕس۔ کیٛاہ چھِ پَرٕنۍ بچو؟ ساوُنٛڈٕس۔ اوٚتام مۄکلٲے اَسہِ الفابیٹ پٔرِتھ۔ الفابیٹَن ہٕنٛز پہچان کِژھ چھِ، کَمہِ الفابیٹ سۭتۍ چھِ کیٛاہ کیٛاہ یِوان۔ آز پَرو أسۍ یِہِنٛز ساوُنٛڈ۔ وٕچھِو سا میٛانیو ٹاٹھیو شُریو، Read the following words، یعنی یِم وٲڈ ییٚتٮ۪تھ چھِ دِتھ، یِم چھِ اَسہِ پَرٕنۍ۔ أسۍ وٕچھو ٹاٹھیو شُریو، یِمَن کِژھ ساوُنٛڈ چھِ نیران، کِژھ ساوُنٛڈ چھِ نیران۔ شاباش بچو، ییٚتٮ۪تھ چھِ اَسہِ گۄڈٕنیتھٕے ایپل۔ کیٛاہ چھِ؟ ایپل۔ APPLE، apple. کیٛاہ چھِ بچو؟ ایپل۔ ایپل کیٛاہ گوٚو؟ سیب، اَمبُر، یُس تُہۍ کھٮ۪وان چھِو۔ کار، CAR، کار۔ کار۔ کار چھِو تُہۍ ٹاٹھیو شُریو دۄہَے وٕچھان، چھِو نا وٕچھان؟ ایگ، EGG، egg. کیٛاہ چھِ بچو؟ ایگ۔ ایگ کیٛاہ گوٚو؟ انڈا۔ فارمر، FARMER، farmer. Farmer گوٚو کِسان، یُس زٔمیٖندٲری آسہِ کران۔ اِنک پاٹ، INK، ink, INK، ink, POT، پاٹ، اِنک پاٹ، اِنک پاٹ، اِنک پاٹ گٔے لۄکٕٹ مۄکٕٹ دَواتھ۔ چیٖز، CHEESE، چیٖز، چیٖز۔ Frog, frog, FROG، frog. Frog کیٛاہ گوٚو بچو؟ مینڈک۔ ہارس، HORSE، horse, horse. وٕچھِو ہارسہٕ سٕنٛز شکل۔ گھوڑا، جس کو ہم گھوڑا کہتے ہیں۔ شاباش، ویری گُڈ۔ بُک، BOOK، book, book. Food, FOOD، food, FOOD، food. نٹ، NUT، نٹ، NUT، نٹ۔ یعنی کہِ اَسہِ کِتھ کٔنۍ درٛاے اَسہِ ساوُنٛڈ؟ ایپل، کار، ایگ، فارمر، اِنک پاٹ، چیٖز، فرٛاگ، ہارس، بُک، فوٗڈ، نٹ۔ میٛانیو ٹاٹھیو شُریو، بیٚیہِ اَکہِ پھِرِ کَرو أسۍ رِوایز۔ ایپل، کار، ایگ، فارمر، اِنک پاٹ، چیٖز، فرٛاگ، ہارس، بُک، فوٗڈ، نٹ۔ خدا حافظ۔